الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، السلام علیکم۔ چونکہ آز چھُ تٲریٖخ چھِ آز 4 جوٗن 2020، جماعت چھِ دوٗسری، یعنی کلاس چھُ دوٚیمہِ ہُنٛد، مضموٗن چھُ اُردو، موضوع چھُ آز بلبل کا بچہ۔ گۄڈٕ وَنہٕ بہٕ تۄہہِ، یعنی بُلبُل، تۄہہِ آسہِ وٕچھمُت واریاہ جانوَر، تُہۍ چھِو ژَرِ وٕچھان، ہارِ وٕچھان، واریاہ۔ أتھۍ منٛز چھُ اَکھ أکِس وَنان بُلبُل۔ بُلبُل گوٚو، یَتھ وَنان چھِ أسۍ کٲشِر پٲٹھۍ بِچبُل، ٹھیٖک؟ أمۍ سٕنٛدِ مُتعلِق چھُ آز ییٚتہِ لیکھِتھ بلبل کا بچہ۔ وٕچھِو، گۄڈٕ پَرٕ بہٕ یہِ، پَتہٕ وَنہٕ بہٕ تۄہہِ اَمیُک معنی۔ کھاتا تھا کھچڑی، پیتا تھا پانی، بلبل کا بچہ، بلبل کا بچہ، گاتا تھا گانے میرے سرہانے۔ بلبل کا بچہ، بلبل کا بچہ، ایک دن اکیلے بیٹھا ہوا تھا۔ بلبل کا بچہ، بلبل کا بچہ، میں نے اڑایا، واپس نہ آیا۔ بلبل کا بچہ، بلبل کا بچہ، کھاتا تھا کھچڑی، پیتا تھا پانی۔ بلبل کا بچہ، بلبل کا بچہ۔ چھِ تُہٕنٛزِ کِتابہِ پٮ۪ٹھ، پیج نمبر چھُ 44۔ اورَے لیکھِتھ۔ کھاتا تھا کھچڑی، پیتا تھا پانی، بلبل کا بچہ۔ ٹھیٖک۔ کھاتا تھا کھچڑی۔ کھچڑی چھِ اَکھ خُراک، اَکھ گَرِ رَنان أسۍ، یَتھ سۭتۍ دال ترٛاوان چھِ، دال تہٕ توٚمُل، یہِ چھِ اِکٹھے رَلان۔ اَتھ چھِ وَنان کٲشِر پٲٹھۍ أسۍ کھٮ۪ژَر، اُردو پٲٹھۍ چھِ وَنان کھچڑی۔ یعنی یہِ چھِ یِوان دال تہٕ بیٚیہِ بَتہٕ اِکٹھے رَننہٕ، أتھۍ چھِ وَنان کھچڑی۔ یہِ کیٛاہ وَنان؟ بلبل کا بچہ چھُ پٮ۪ٹھ موضوع۔ دَپان کھاتا تھا کھچڑی، پیتا تھا پانی، بلبل کا بچہ۔ دَپان یُس یہِ بُلبُل، بُلبُل گوٚو بِجبُل، بِجبُل سُنٛد یُس لۄکُٹ یہِ بَچہٕ اوس، یہِ ہسا اوس کھٮ۪وان کھٮ۪ژَر۔ بیٚیہِ کیٛاہ اوس کران؟ بیٚیہِ ہسا اوس چٮ۪وان ترٛیش۔ کُس اوس چٮ۪وان ترٛیش؟ بِجبُل سُنٛد یہِ لۄکُٹ یہِ بَچہٕ۔ یعنی تُہۍ مٲنۍ تو لۄکُٹ یہِ بِجبُل یُس اوس، بَچہٕ یُس اوس۔ بیٚیہِ کیٛاہ وَنان؟ گاتا تھا گانے میرے سرہانے، بلبل کا بچہ۔ بیٚیہِ ہسا اوس کران یہِ کٲم، یہِ ہسا اوس کھٮ۪ژَر کھٮ۪وان، بیٚیہِ ہسا اوس چٮ۪وان ترٛیش۔ بیٚیہِ کیٛاہ سا اوس کران؟ یہِ ہسا اوس وَنان بٲتھ، گاتا تھا گانے۔ گانے گٔے بٲتھ ہسا اوس وَنان، گیٖت گا رہا تھا۔ کون؟ بلبل کا بچہ۔ میرے سرہانے، کَتٮ۪تھ؟ مےٚ کَلَس نزدیٖک۔ ایک دن اکیلا بیٹھا ہوا تھا بلبل کا بچہ۔ دَپان اَکھ دۄہ اَکھ گوٚو، یہِ ہسا اوس بِہِتھ اکیلا۔ اکیلا گوٚو کُنُے زوٚنُے۔ یہِ ہسا اوس کُنُے زوٚنُے بِہِتھ، بیٹھا ہوا تھا۔ یہِ ہسا اوس بِجبُل سُنٛد یہِ بَچہٕ، یُس اوس لۄکُٹ بِجبُل یُس اوس، یَتھ أسۍ وَنان چھِ بَچہٕ۔ یُس یہِ بِجبُل سُنٛد یہِ لۄکُٹ بَچہٕ اوس، یہِ ہسا اوس بِہِتھ اَکہِ دۄہ کُنُے زوٚنُے۔ میں نے اڑایا، واپس نہ آیا۔ یہِ کیٛاہ وَنان؟ دَپان، مےٚ ہسا کٔر أمِس لاڑ۔ میں نے اڑایا۔ مےٚ ہسا وُچھ یہِ کُنُے زوٚنُے یَتھ لنٛجہِ پٮ۪ٹھ بِہِتھ یا مےٚ کَلَس نزدیٖک، مےٚ ہسا کٔر أمِس لاڑ۔ واپس نہ آیا۔ دَپان، پَتہٕ نہ سا آو نہٕ یہِ واپس کینٛہہ۔ کُس؟ بلبل کا بچہ۔ اگر وۄنۍ تۄہہِ سوال چھِ، سوال چھِ تیٚلہِ ییٚتہِ پٲدٕ گژھان، کھچڑی کون کھاتا تھا؟ تُہۍ ؤنِو، کھچڑی بلبل کا بچہ کھاتا تھا۔ یعنی پانی کون پیتا تھا؟ پانی بلبل کا بچہ پیتا تھا۔ وۄنۍ زَن آسہِ سوالٕے اَتھ، گانا کون گاتا تھا؟ بلبل کا بچہ۔ بلبل کا بچہ کہاں بیٹھا تھا؟ میرے سرہانے، میرے سرہانے۔ یہِ چھُ سوال، اگر تُہۍ ؤنِو کانٛہہ، بلبل کا بچہ کہاں بیٹھا تھا؟ میرے سرہانے۔ ایک دن اکیلا، یعنی اکیلا کون بیٹھا تھا؟ بلبل کا بچہ۔ یعنی کس کو اڑایا گیا؟ بلبل کے بچے کو۔ وٕچھِو الفاظ معنی۔ کھچڑی ایک خوراک جو دال اور چاول کو ملا کر پکاتے ہیں۔ سرہانے گوٚو سر کے پاس، اکیلا گوٚو تنہا، یعنی کُنُے زوٚنُے۔ بیٚیہِ اَکہِ پھِرِ پَرٕ بہٕ یہِ، تۄہہِ گژھِ پَرنَس منٛز پَتہٕ یہِ یِتھَے پٲٹھۍ چھُ آسان پَرُن، ٹھیٖک؟ پیج نمبر چھِ 44۔ یُس یہِ بُلبُل چھُ، أمِس وَنان انگریزی پٲٹھۍ نایٹِنٛگل۔ أکِس چھُ مےٚ تھوٚومُت لیکھِتھ NIGHTINGALE، نایٹِنٛگل۔ بیٚیہِ اَکہِ پھِرِ پَرٕ بہٕ بَس، بلبل کا بچہ۔ کھاتا تھا کھچڑی، پیتا تھا پانی، بلبل کا بچہ، بلبل کا بچہ، گاتا تھا گانے میرے سرہانے، بلبل کا بچہ، بلبل کا بچہ۔ ایک دن اکیلا بیٹھا ہوا تھا، بلبل کا بچہ، بلبل کا بچہ۔ میں نے اڑایا، واپس نہ آیا، بلبل کا بچہ، بلبل کا بچہ۔ یِتھ پٲٹھۍ مےٚ کٔر اَتھ کوٗشِش پَرنَس، تُہۍ پٔرِو مےٚ نِش ٹھیٖک، اِنشاء اللہ۔ مےٚ نِش پٔرِو تُہۍ صاف تہِ، چوٗنٛکہِ تُہۍ چھِو موسوٗم، تُہٕنٛز آواز آسہِ مےٚ نِش صاف۔ اس لیے گژھِ کوٗشِش کَرٕنۍ، یِتھ پٲٹھۍ مےٚ پوٚر، یِتھَے پٲٹھۍ پٔرِو تُہۍ تہِ، اَتہِ گوٚو، اَتہِ گژھِ ٹھیٖک۔ شُکریہ۔